أكيس كتون بمرة دوني بياخ دبار موري كنديزاي تريم ثومن شوي دشوني بانورا بركاس كيا دوني تمام تعريف تمهيد شكر رب كائنات اسحاق مسلمانو يسول حقيقي معبود شو حقيقي مسجود شو دعاء بوزن بول شو حاجت روا شو مشکل کشا شو يس علیم شو پرت چیزت علم چتاون يعلم خائنة الأعين وما تخفي الصدور اشن از خیانت تزانن دلن اندر پوشید راز دشو زانن يس حكيم شو تسند پرت کا عمر تسند پرت کا قوم شی حکمت اسپیت مبنی پرت کامی اندر تنزی حکمت چاہے انسان سمجھی یا نئی یس قدیر شو پانشو عرشس پر بہت مگر کائنات سندر یہ کیسا چھو تک پر چھو کنٹرول تک پر چھو قدرت رب کائنات سندر اچھ جائی جائی قرآن مجید اس میں پڑھن ان اللہ علی کل شیء قدیر بے شک شو رب کائنات تمام چیزن پر قدرت کنٹرول تھاون یس حی اللہ یموت شو زند جاوید شو یس نموت ہی یس ورائی کائنات سوری فنا گشی کل من علیہ فان ویبقا وجہ ربک ذل جلال والاکرام پرت اخ چیز گش ختم مگر رب سن ذات روز موجود باقی یس قابض تہ باسط شو قرآن مجید ورن وعن اللہ یبسط الرزق لمن یشاء ویقدر بے شک شو اللہ تعالی کانش رزقس اندر کشادگی عطا کر کانش غلب رزق دیون کانش شتنگی اندر مبتلا کر یہ آزمائش رب کائنات سن کانش زیاد دیون کانش کم دیون کان بیمار داری اندر مبتلا کر کانش صحتش نعمت دی کانش دنیاوی وسائل ہنس کثرت دی کانش زندگی اندر کنی ویچ تنگی کرے یہ سوری آزمائشی اور آزمائش مختلف صورتن اندر رب کرن قرآن مجید شو بیان کرن رب فرمان وَلَا نَبْلُوَنَّكُمْ بِشَيْءٍ مِنَ الْخَوْفِ رب کائنات فرماون ضرور بل ضرور آزماؤ ہو تو کمن چیزن اندر من الْخَوْفِ وَالْجُوءِ خوفس اندر بچے اندر ونقص من الاموال مالس اندر کمی کرت آزماؤ ہو والانفس صحتس اندر بیمار داری اندر تراو ہو وسمرات باغن اندر پھلن میون اندر کر ہو کمی کنی سات یا زیادتی کنی سات میں پر عرض کام دون تش آزمائش زیادت دون تش آزمائش آسن رب چھو دویو طریقو انسان اس آزماون چھ بارہا بوزن یہ زندگی اس رب کائنات دیت یت زندگی ہن مقصد چھو رب سز عبادت لیکن آزمائش شرط قرآن مجید چھو یہ کیش مقدارن رب کائنات ان انسان دنیا اس اندر یہ آزماون رب کائنات اس یہ آزمائش کیا چھے تاکہ مومن تو منافق کش الگ دعوہ ساری کرن مگر دعوہ مز کس پزیور تو کس ابزور یمن مز گش فرق واضح امہ موجوب چھ رب کائنات انسانس آزمائش مز تراون زیادہ چھس دیوان ات مز وچھن زیادہ دیت کرا یہ شکر میون کنن کم چھس دیوان ات مز وچھن اخ پیٹ کرا یہ صبر کنن دنمنی حالتن اندر چھ اگر مومن آش تیلی شو دنمنی حالتن اندر یہ کامیاب پڑھ حدیث مبارک اس اندر بیان کو رسول کریم صلی اللہ علیہ وسلم عجبا لعمر المومن مومن سن معامل شو عجیب آس مومن اس اگر کل سات تکلیف واقع اگر ان تکلیف اس پر صبر کر یہ تکلیف کی شو کھار یا دکھت کیا جی صبر شس رس موزول اگر امیس کل سات ربن نعمت دیت یہ کری شکر اور شکر گزاری کریت چھو رب کائنات امیس زیادہ دیون و شکر کرن تو شس فائد صبر کرن تو شس فائد دیون و دنمنی حالتن اندر چھو مومن کامیاب تو کامرا بشر تے کی ایمان صحیح آسے تیلے شو انسان
رب سنزن نعمزن پر شکر کرن تلیش آزوائشن اندر انسان صبر کرن یل ایمان صحیح آشن برای یس شخص دنیا چن ایمان آزوائشن اندر کامیاب گشن گوڑنک نختشو گوڑنش کاتش انسان گش دلس اندر ذہنس اندر یہ خیلی تھاور یہ زندگیش امتحان یہ زندگیش آزمائش کنی بیج دیم زیاد روب کنی بیج دیم کام روب دنمانی حالتان اندر چو میں آزمابن روب بوش میون بند کیا شکارن وان یو شخص دنیا چنی من آزمائشن مز کامیاب گش آخرت چوز کامیاب گشت یس رب سنزن آزمائشن مز کامیاب گو آخرت یسن آلتمیت اینڈ شو یتن سارنی واتن شو سو اخروی کامیابی شی لازمن امس مگر آپ سوچ سوچ دنیا بھی خوش گئی اگر آخ انسان گوڈنک چیز سمجھ کہ دنیا چھ آزمائش دویم چیز پت یمن آزمائشن اندر اگر یہ کامیاب گو دنیا بھی زندگی تھی امس خوشحال تو پرسکور رب سندو تعریف پت حمد و ثنا پت درود و سلام بارش ثن محمد رسول اللہ صلی اللہ علیہ وسلم پہ یمو پریت قدمس پہ اس رہنمائی تھمس گئی یمو اس تم ساری اصول سمجھائے فکر دائے یمو سی اس دنیا بھی خوشحالی حاصل کرو یمن اصولن پہ اگر اس کامیاب زندگی گزارو یم اصول مد نظر تھوت یمن ہدایتن پہ اگر اس عمل کرو آب و دنیا تہ گھس اس آباد بیا گو اخروی زندگی اندر تہ آسو اس کامیاب ازکن یمن منتن اندر یت مختصر وقتس اندر وچھو اس پانچ دہ چیز تم قرآن و حدیث روشنی اندر یمن پہ اگر اس عمل کرو دنیاوی خوشحالی پرسکون زندگی سانہ خاطر منتظر تہ یعنی کہن شک چھ مسلمانس میلی غمو تو پریشانیو نش نجات مسلمان گزار برکت سکون عزت زندگی اگر یمن پانچن دہن چیزن پہ عمل آش یم اصول قرآن تو حدیثس اندر اس سمجھا آئی اگر امہ مطابق اس زندگی گزار سان زندگی اندر اس خوشی سکون تو عزت گوڈنک نقطہ گوڈنک اصول اس چھ کامیاب زندگی گزارن خاطر سو چھ ایمان تو عمل صالح یہ بار بار اس پر قرآن مجید شڑہم سور سورۃ النحل اس میں آیت مبارکہ آیت نمبر 97 پڑھ من عمل صالحا من ذکر او انثى رب فرماون یس تہ رچ عمل کری مرد ٲستن یا خاتون ٲستن من یس تہ آش عربک ٲستن یا عجبک ٲستن کٲشر ٲستن یا بدل کن ملکک ٲستن لکٹ ٲستن یا بوڑ ٲستن من یس تہ اکھ آش یمہ ذات ہند آش یمہ رنگک آش اگر رچ عمل کر شرط چھ وہ ہو مومن ایمان گھس آس یقین تو بروس گھس آس گوڈنک چیز یہ کیا عمل بن صالح تیلی یل ایمان مضبوط آش یس تہ شخص رچ کام کر رچر کر وہ ہو مومن پتہ آس امس ایمان کیا ایمان ورائے چھ کا عمل قبول ایمان ورائے چھ اس بوزن ہاتم تائی کانش ون زن کورن ہاتمن تائی یم سن غلب سخاوت کر ایمان ورائے چھ اس بوزن عبداللہ بن جدا یم سن غلب سخاوت کر مگر یہ سوری کرن ضائع کیا ایمان چھ اوے موجوب رب شرط تھاون کنڈیشن تھاون رچ عمل یم کر مگر وہ ہو مومن سہ گھس مومن آس تمس گھس رت ایمان آس گوڈنک ایمانک درجہ گو یہ گوڑ تھو ذہنس اندر یل اس ون کامیاب زندگی سے لازمن پرارن اس خوشحال زندگی سے یقینی اگر اس یمن چیزن پہ عمل کر گوڑ تھو ایمان ات من سن شک کہ اس ون اس ونو قرآن تو حدیث روشنی اندر یم قرآنک آیات یا صحیح احادیث مبارکہ یمن اندر یم اصول اس ون بوزو گوڑ تھو پست بروس یل اس یمن پہ عمل کرو امہ مطابق زندگی گزارو کامیاب زندگی چھ کن بابرکت زندگی چھ منتظر پرارن اس اگر اس یت پہ عمل کر ایمان گوڈنک درجہ چھ یہ رب فرماون یم تہ رسر کو رسرس اندر چھ وار کی عمل چھ تم یم زن اتھ چھ یون نماز پڑھ بیاکھ تہ وچھ زکات دمو یہ وچھ بیاکھ تہ کی عمل چھ تم
یم زن بیس اچھن یون کہ اگر اکھ انسان بیس مسلمانس متعلق رت زون تھائے یہ چھ رچ اگر اکھ مسلمان دینش فکر دلس اندر تھائے یہ چھ رچ اگر اکھ انسان محشر خوف دلس اندر تھائے یہ چھ رچ یم سارے عمل یلی کرے فلنحیینہ حیات طیبہ قرآن مجید چھ ون ضرور بل ضرور گزارناون بہ رت زندگی حیات طیبہ پاکیز زندگی گو گڈنک چیز گو گڈنک اصول یہ قرآن مجید اس ون اگر یس تہ شخص آ مرد آ خاتون اگر ام رچر کور پتہ اس ایمان تہ رت ایمان تہ عمل صالح اگر ام زیز زندگی من رل فلنحیینہ تاکید لام تاکید تہ نون ثقیلا تہ اکاش ضرور بل ضرور دم بہ امس حیات طیبہ اور حیات طیبہ کیا گو پاکیز زندگی کیا گئی یت مز نہ کن قسم تکلیف آ ٹینشن آ پریشانی آن گو بیمار دری ون اخ گو رسکس مز گھ کن سات کمی مصیبت یہ بیا گو ٹینشن فری زندگی قرآن مجید وول امس دوں ٹینشن فری زندگی امیک مطلب گو نا یہ پی نا بیمار یہ ہے بیمار تہ پیت رت ایمان تو رت عمل کرن وول ہیک بیمار تہ پیت اعلیٰ مثال انبیاء کرامن علیہم الصلاۃ والسلام تمن اس ایمان تہ تمن اعمال صالحات تہ مگر امہ باوجود آئی ساروی کھت زیادہ مصیبت تمن وہ یہ گھس ذہنس مز انسان تھون پتہ کیا پیم بہ بیمار پتہ کیا گھس رسکس مز کمی مگر اس میں گڈنچ کت کر آز وہ یہ شرط زندگی انسان گھس آزمائش خطر تیار آسن ذہنی طور گڑ آزمائش یہ کن سات گھس مالس مز کمی مگر یل امس وی ایمان رت آل بحثیت مسلمان اخ چیز پہ ایمان تھوان بیان کو رسول کریم صلی اللہ علیہ وسلم یل مومنس معمولی تف تہ کھسان امہ سی امس گناہ معاف گا گو خوشحال زندگی کت پا گزاری خوشحال زندگی من ہے کن سات بیمار داری تھی مگر ٹینشن ہی نہیں انسان کی کیاز ہی نہیں ٹینشن امس پتہ اگر بہ بیمار پیوس مے درجات بلند گا اگر مے مالس مز کمی گئی ات اندر ربن مے خیر تھومت چاہے وقتی طور مے باش نقصانی گو مگر آخرتس اندر وچ بہ امیک بدلا مے رب کائنات تھومت گو دل روز مطمئن امس بیمار پیت رسکس اندر مالس اندر کن سات کمی ان باوجود تہ روز سیٹسفائی اصل چیز تھی قرآن مجید تم وعدہ کران کی پاسبل آ قرآن مجید وون بہ دم رچ زندگی حیات طیبہ مگر حیات طیبہ مطلب کہ انسانس گھس نقصان انسانس ہیک نقصان تہ کن سات گھ انسان ہیک بیمار تہ کن سات پیت انسانس ہیک دب کن سات لگت مگر اس زندگی اندر ام سم سکون اس ذہنی سکون سہ گھس خراب کی ذہنی طور روز تیل تہ خوش یہ گڈنک چیز گڈنک فائدہ قرآن مجید ترہم سورہ سورۃ الرعد ات من کنتمس آیتس من رب کرن بیان الذین آمنوا وعملوا الصالحات یمو لکو ایمان ایمان صحیح ایمان ایمانس کر بارہ تشن وعملوا الصالحات بے کر صالح عمل رس عمل طوبی لہم خوشحالی خوشحال زندگی یمن و حسن مآب بے بہترین ٹھکان محشرس اندر یعنی دنیاوی خوشحالی تہ اخروی کامیابی تہ ایمان تہ عمل صالح یل رلن دنیا تہ آس خوشحال دنیاوی ٹینشن گژھن دور دنیاوی پریشانی تہ فکر گژھن دور اور آخرتس مز بہترین ٹھکان اور بہترین ٹھکان چھ جنت دونوئی چیز ملن اگر ایمان تہ عمل صالح آس آج پریت اخ انسان پریشان وجہ کیا چھ وجہ چھ اتھ مز یا بے ایمانی بددیانتی پریت کامی اندر اوے ٹینشن اوے ذہنی پریشانی یا اعمال صالحات نش دوری یا رسر کران کم یا معاملات اندر بددیانتی کران بے ایمانی کران گو اس ایمان تو عمل صالح گڈنک اصول اس ات گڈنکس اصولس پہ عمل صحیح گسان کہین نتیجہ زندگی من پریشانی ایمان تو عمل صالح ایمانس اندر ساری فہرست توحید عمل صالح ات من لازم
اتباع رسول کریم صلی اللہ علیہ وسلم یعنی خوشحال زندگی خاطر چھ ضروری اسہ توحید اس پٹھ قائم گژھن پنن عقیدہ صحیح کرن اور پرت معاملس اندر پرسر محمد رسول اللہ صلی اللہ علیہ وسلم زندگی کت پیر گزار چھ اخ قران مجید سورہ نمبر 24 سورۃ النور اتن در شروع فرماور فلیحذر الذین یخالفون عن امره لکن پیش کھوچن تم لکن پیش کھوچن یم مخالفت چکارن محمد رسول اللہ صلی اللہ علیہ وسلم ان تصیبہم فتنتن تم پیشن کنی فتنہ سندر آزمائش اندر او یصیبہم عذاب علیم یا رکی من دبطل من عذاب یم لکن مخالفت کرن نبی رحمت صلی اللہ علیہ وسلم سن طریق عشق بالای طاق تھم نیکی گش انسان کارون کس پیش کرو کیا کرو توڑ چن گھرس یوس اس بارہا بود یتی رسر اس کرو رسر فی تیلی یلی اتمز مطابعت آش یلی اتمز نقش آش محمد رسول اللہ صلی اللہ علیہ وسلم یت شاخ ویون تن پریشرین لخش زہری طور عمل کارن نظر گسن اش مگر عمل اندر یوس طریق رسول کریم صلی اللہ علیہ وسلم ہو سو طریق سو لامن یمن کی یہ شاخ وجہ کیا اس قرآن مجیدن ون تیل پیس پیس کھوچن تیمن لکن پیس کھوچن یم پیسن فتنن من پریشانین من یا بڑیس عذاب اس اندر یم مخالفت چکر رسول کریم صلی اللہ علیہ وسلم گو موٹ پوٹ فلحال گوٹنی قصور یوس اس ہوچ یم سی کس خوشحال زندگی گزارو کامیاب زندگی گزارو سہ صحیح ایمان تو عمل صالح مے ون ایمان صحیح تیل یہ عقیدہ توحید صحیح اگر رب اس رب سنس معاملس اندر گڑبڑ عقیدہ اس مز اوس ایمان صحیح عمل صالح تیل یہ اخت اندر طریق آش محمد رسول اللہ صلی اللہ علیہ وسلم وہ یم ز چیز یک وٹ ایمان تو عمل صالح یہ آو گڑن قصور قرآن مجید اس مز بند یم سیت مسلمان خوشحال زندگی میں دویم اصول یوزن خوشحال زندگی ہن زامن سو گو تقوا خوشحال زندگی گزارن خاطر دویم نسخ سگی تقوا ہی زندگی اور تقوا کیا گو تقوا شیش واریا ڈیفینیشن بوزن اور موٹ پوٹ چھ سن تقوا مطلب گو رب سین خوف سیت گش انسان تیمے عمل کرن یم سی تو رب رائز گش ہر حالس اندر گش احساس آسو یس بو کام چھس کرن اتھ اندر چھنے رب رائز کن نہ اگر رب رائز چھم کیلی کر اگر رب ناراض گو اتھ اشتن قرارن ہند فائدہ بہ کر نہ یہ کام کی کوئی چھتا رب سین خوف سین حرام نس دور روزو چاہے پت حرام سکس ایت سانی ذہن مطابق اش کرور بود اشتن زیرن رب سین خوف سین حرام تراو رب سن احساس ذہنس مز تھے دھوکہ دین نش بچن بدگان تی نش بچن یہ ہے تقوا اور این تقوا ورائے چھ خوشحال زندگی ناممکن ظاہری طور ہے کہ بدگان تی سی مالس عذاب تی ظاہری طور چاپلوسی سے بدگان تی کرت سود کھیت حرام کھیت ہیکو اس ظاہری طور مالس مز عذاب کرت مگر بابرکت زندگی چھ ناممکن خوشحال زندگی چھ ناممکن سانس معاشرس اندر چھ بے شمار مثال سانین نظرن اندر آسن بے شمار مثال روپی چھ غلب آس مگر پت چھ بعض اوقات رب بچوی تم تم مصیبت تم تم بیماری یون سوری چھ اوڑ خرچ گسن گو تمن روپین تت مالداری چھن کہین فائدہ پت یت انسان مال آسن باوجود تہ پت شنگن وز گوڑ آس دوا پھول کھیون آرام آس گوڑ آس بیمار داری آس نال وولمت اتھی آش نہ پونسہ کت چھ گسن وہ پونسو یوت مسئلہ آ مالداری یوت مسئلہ مسئلہ چھ زندگی اندر گھ سکون آس زندگی اندر گھ برکت آس اور یہ برکت چھ تیلی ممکن یل تقوا آس یل انسان حرام نش پان بچائے یل انسان حلالس پہ قناعت کرے تیل چھ زندگی من سکون چاہے یہ بیس حرام کھین والس مقابلس مز کمی کون چھ زینن امس آ سکون قرآن مجید 500 سورہ سورۃ الطلاق رب فرماون ومن یتق اللہ یجعل له مخرجا یس رب سن تقوا ش اختیار کر رب سن خوف بنا کر گسو حرام سن گسو نو تقوا بو ہے یس یہ رب سن تقوا ش اختیار کر یجعل له مخرجا رب چھ مصیبت مز نبر نیرنچ وقت کڑا نہیں خاطر
وَيَرْزُقُ مِنْ حَيْثُ لَا يَحْتَسِبُ أمس تمو واتو رزق دوان يقر أمس غمان يشون أصلا عبد الرحيم بن عباس رضي الله تعالى عنه تفسير يجعل له مخرجا فرماون رب كائنات چمس دنيا چو تو اخرت چو پریشان يمس نبر کڑن يمس تقوى هي زندگی آش اور تمو واتو چس رزق دوان يتنا أمس غمان يشون أصلا تپر شو اخ صحابي اخوس تاريخ الكتاب اندر چو يوزن روم کے وہ سکاد کرمت والدين الوصول هي اخ بچ یہ قواد اس اندر چو والدين چو پریشان تم آئی دار خدمت رسول کریم صلی اللہ علیہ وسلم اور تمن دیو نسخ رسول کریم صلی اللہ علیہ وسلم فرمو ہے تقویٰ کریو اختیار استغفار کریو رب کائنات کر تمن مسئلہ حل پانے یہ تقویٰ زندگی آش استغفار آش یہ مول موج والدین کے گھر یمش رب کائنات زار پار کر عہد کر تقویٰ زندگی گزارو یو صحابی قادس اندر چھ آسن تمس رز ٹھنت پانے تیون امہ پتہ چھ اونٹس پہ چلان یہ باقی اونٹ تمن آسن تم چھ امسی اونٹس پتہ پتہ لاڑ یہ گھر واتن امہ پتہ چھ اونٹن ہند اخ پھل امس سی آسن امہ پتہ آئی در خدمت رسول کریم صلی اللہ علیہ وسلم اور یہ سوری حالت ونین کیا کیا گو یم اونٹ آئی اونٹن کیا کرو فرمائیس اونٹ تہ چھ یہ چھ رب کائنات انعام چھ دتمت یہ تقوی زندگی یہ استغفار یہ برکت رب کائنات آخری رہائی چل ممکن بی سوری اونٹن ہند ریوٹ یہ مال آئی یہ دت انعام رب کائنات یہ گو چی نی تمو وتو رزق پتہ یون یہ سوچن تہ انسان آش آگو سی نظر چھ محدود آس اگر مے پیٹ صاف چھ تیلے یی اگر پیٹ صاف چھ کیہ تیل پکن وری چھ سی نظر آس بیاو یہ تقوی زندگی آش رب فرماون و یرزقہ من حیث لا یحتسب بکڑ تم تم وت تمو وتو یہ رزق یپر نچ سوچ مت آش یپر نچ گمان آش اور اوت سور اسندر و من یتقی اللہ یجعل له من امره یسرا یسرا سم تقوی آش اختیار کرن رب چھ پرت کام اندر آسانی تمس کر اس پرت معاملہ اسندر تم سم سوری کار چھ آسان پد گسن مگر شرط چھ تقوی یل حرام چسک لگ یل مسلمان حرام چسک لوگ پتہ کار مشکل گس پتہ حرت ووتمت رنگ کھس نا دپ رود آز کم لجمس مگر رنگ یہ کار گو سخ رب فرمان اگر تھی تقوی زندگی آہ تہد کار کر بہ سہل تہد معاملات گھن سہل تہ فکر تران کار کت پہ لوگ بتس کارس اندر کت پہ کر برکت ربن تو آسانی کت پہ گئی قدمس قدمس پہ امہ خاطر اس نسخہ چھ سہ تقوی قرآن مجید ستوم ستم سور سورت العراف ولو ان اہل القرى آمنوا رب فرمان کاش یم بستی وال یم گام وال اگر یم ایمانی زندگی گزار ہن وتقوا بے اگر یم تقوی زندگی آش اگر یم پرہیزگار آش گناہن کت گھن حرام چسک لگ ہا تیل کیا گھا لفتحنا علیہم برکات من السماء آسمان برکت درواز کھول ہوا آسمان بارش آشا خوب وسط تھی اگر تقوی زندگی آشا من السماء والارض زمین آسمان اندر برکت درواز کھول ہا رو اگر ایمان رت آشا بے آشا تقوی زندگی گو دویم اصول یس خوشی کر رچ زندگی خاطر سو تقوی زندگی گزار تریم تریم نسخہ سہ گو توبہ تو استغفار پریشانیوں نش مصیبتوں نش بچنے خاطر ضروری مسلمان گھر گناہوں نش توبہ کرو مسلمان گھر رب کائنات بار بار منگ رب کائنات معافی منگن وول آسو قرآن مجید دم سور سورت الشعراء رب فرمان وما اصابکم من مصیبت یم تو تہ مصیبت چھ یم چھ پھبہ ما نسبت ایدیکم مگر یم چھ مصیبت جیون تہند پن کرتوت جو کچھ ہے وہ سب اپنے ہی ہاتھوں کے ہے کرتوت شکوا ہے زمانے کا نہ قسمت کا گلا دیکھے ہیں یہ دن اپنی ہی غفلت کی بدولت سچ ہے کہ برے کام کا انجام برا یہ کیسا تھی کرتوت پن چھو سوئی چھو تھی وچن یہ زن مصیبت تہ یون چھو مختلف صورتن اندر رود چھو باقی چیز چھن یہ سوری چھو پن کرتوت رب فرماون ویعفو عن کثیر واریاہن گناہن چھو معافی رب دن یعنی کرن چھو تہ گناہ غلب رب اگر سارنی گناہن پکڑ کرنس پہ یو تیل چھو نہ باتھے
یُس تۄہہِ لۄکٕٹۍ لۄکٕٹۍ عذاب رۄب چھُو سوزان خۄشک سٲلی ہِنٛدِس صوٗرتَس اَندر، باقٕے مُصیٖبتَن ہِنٛدِس صوٗرتَس اَندر، یہِ چھُو نہٕ سٲرسٕے پٮ۪ٹھ تۄہہِ نظر کٔرمٕژ، تیٚلہِ چھُو تۄہہِ تیٖتۍ گۄناہ گژھان، تیٚلہِ چھُو ریٖشَک تٔمۍ سُنٛد دِنۍ تہٕ تۄہہِ یہِ چھُو زیادَے. وۄنۍ یافوٗ اَن کٔثیٖر، اَکثر گۄناہَن چھُ رۄب معٲفی دِوان، مگر پَتہٕ چھُ اِنسان زیادٕ اِنسان گۄناہَن منٛز پھَسیو. ییٚلہِ نہٕ أمۍ باز یِنُک زانٛہہ سونٛچے، پَتہٕ چھُ منٛزٕ منٛز أمِس رۄپیہِ کایناتی مُصیٖبت ترٛاوان، یِم پریشٲنی ترٛاوان. اور قۄرانِ مجیٖد چھُ اَسہِ وَنان یِم کَمہِ موٗجوٗب چھِ آسان، یِم چھِ آسان اَمہِ موٗجوٗب مُسلمانی باز یہِ پیٚیہِ پایَس اَما گۄناہ. أسۍ چھِنہٕ سٲری وَنان گۄناہ، کُس اَکھ حظ چھُ سُہ یُس دَپان نہ اَسہِ چھُ ثواب غلبہٕ اَوَے چھُ، یہِ چھُ آزمٲیی. ییٚتہِ چھُ پرٛٮ۪تھ اَکھ اِنسان یِوان دَپان گۄناہ گٔے زیادٕ اَوَے چھُ، مگر گۄناہ ترٛاونہٕ خٲطرٕ چھِنہٕ أسۍ تَیار. ییٚلہِ گۄناہ ترٛاونہٕ خٲطرٕ تَیار گٔے نہٕ أسۍ کیٚنٛہہ، پَتہٕ چھُ رۄپیہِ کایناتھ مُختٔلِف اَندو یِم آزمٲیی چھِ ترٛاوان، یِم مُصیٖبت ترٛاوان. مگر اگر اِنسان، اگر مُسلمان توبہٕ کَرِ، اگر مُسلمان رۄبہِ کایناتَس معٲفی منٛگَن وول آسہِ، تیٚلہِ چھُ رۄبہِ کایِنات پَتہٕ تِم سٲری مُصیٖبت دوٗر کَران. اَسہِ چھُ قۄرانِ مجیٖد وَنان ییٚلہِ أسۍ اَکھ سَتھِم سوٗرت سوٗرت النوٗح چھُ پَران، فَقُلْ تَسْتَغْفِرُوا رَبَّكُمْ إِنَّهُ كَانَ غَفَّارًا، نوٗح علیہِ السلام رۄبَس وَنان رۄبَ مےٚ ووٚن یِوان اِستِغفار کٔرِو، رۄبَس مٔنٛگِو معٲفی، إِنَّهُ كَانَ غَفَّارًا، رۄب چھُ بخشَن وول معٲفی دِنہٕ وول. يُرْسِلِ السَّمَاءَ عَلَيْكُمْ مِدْرَارًا، رۄبہِ کایِنات ترٛایہِ بہٕ خوٗب بٲرِش، تُہۍ چھُو بٲرِش ژھانڈان، تُہۍ مٔنٛگِو معٲفی. یہِ چھُ قۄرانِ مجیٖدُک نُسخہٕ، أسۍ تھاوو معٲفی أتی، أسۍ گژھو دَپو ؤلِو سۄمبرٲیِو تار، اَمہِ پَتہٕ کَرو پِر خٲرات، پَتہٕ کیٛاہ گژھِ، پَتہٕ پیٚیہِ بٲرِش. یعنی سٲنۍ طٔریٖقہٕ چھِ تِم، نہ چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلمَن نِش سُہ ثٲبِت آسان، یعنی کانٛہہ صحیح طٔریٖقہٕ چھُنہٕ سُہ آسان. یُس صحیح طٔریٖقہٕ اَسہِ قۄرانِ مجیٖد چھُ وَنان، اِسلام چھُ وَنان، سُہ طٔریٖقہٕ چھُنہٕ یادٕے اَسہِ آسان. گۄناہگٲری آسہِ پَننی جایہِ، أسۍ زَن خرچاوو دوران، گۄناہَن نِش پھیرو نہٕ، یِمو نہٕ باز، رۄپیہِ کایِنات کَتہِ ترٛایہِ بٲرِش. اور ییٚلہِ بٲرِش بنٛد ٲس گژھان دورِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، تِم کیٛاہ ٲسۍ کَران، تِم ٲسۍ نٮ۪مازِ استِسقا پَران، تِم ٲسۍ بٲرِش ہِنٛدِ خٲطرٕ نٮ۪ماز پَران، تَتہِ ٲسۍ دُعا کَران. اور سۄ نٮ۪ماز، تِم دُعا چھِنہٕ اَسہِ آز یاد، کیٛازِ أسۍ چھِنہٕ یَتھ أسۍ وَنان چھِ تَس سے مَس چھِنہٕ أسۍ گژھان، أسۍ چھِ وَنان گۄناہ چھِ زیادٕ، أسۍ چھِ تَرسان سٲری بٲرِشہِ، مگر اَمہِ خٲطرٕ زارٕ پار چھِنہٕ أسۍ رۄبَس کَران. فَقُلْ تَسْتَغْفِرُوا رَبَّكُمْ، مےٚ ووٚن پَنٕنِس قومَس تُہۍ مٔنٛگِو معٲفی رۄبَس، رۄب چھُ بخشَن وول، رۄبَس چھُ پَسنٛد پَنٕنِس بَندَس معاف کَرُن. یُرْسِلِ السَّمَاءَ عَلَیْکُمْ مِدْرَارًا، رۄب بَرسایہِ خوٗب بٲرِش آسمانہٕ پٮ۪ٹھ. وَیُمْدِدْکُمْ بِأَمْوَالٍ وَبَنِین، سُہ کَرِوٕ مَدَد تۄہہِ، اِضافہٕ تۄہہِ کَتھ اَندَر، مالَس اَندَر، اولادَن اَندَر. وَیَجْعَلْکُمْ جَنَّاتٍ وَیَجْعَلْکُمْ أَنْهَارًا، رۄب دِیِوٕ باغ نَہرِ، یعنی یِمَن باغَن اَندَر گژھِ وۄنۍ بَرکَت اگر تُہۍ رۄبہِ کایِناتَس معٲفی منٛگَن وٲلۍ ٲسِو. لِہٰذا کامیاب تہٕ خۄشحال زِندگی چھِ ییٚتہِ، کیٛازِ ییٚلہِ أسۍ خۄشحال زِندگی کٲنٛسہِ وَنو، خۄشحال زِندگی گُزارِکھ، تٔمسٕے سۭتی ذہنَس منٛز باغَن آسہِ رُت بہار، اِنشاء اللہ باغَن آسہِ بَرکَت، کیٛازِ سٲنۍ اَکثَرَن ہٕنٛز زِندگی چھِ اَتھ پٮ۪ٹھ ڈِپٮ۪نٛڈ کَران. گوٚو ییٚلہِ أسۍ خۄشحال زِندگی ووٚن، تَمیُک مطلب گوٚو باغَن تہِ بَرکَت اِنشاء اللہ، مگر کَمہِ سۭتۍ، ییٚلہِ أسۍ توبہٕ تہٕ اِستِغفار کَرو، ییٚلہِ أسۍ رۄبَس معٲفی زیادٕ منٛگو. اور ژوٗرِم علاج، پرٛٮ۪تھ مُصیٖبتُک علاج یُس اِسلامَن ووٚن، سُہ گوٚو دُعا. سُنَن ابوٗ داوٗدَس اَندَر حدیٖث نمبر 1480، اِنَّ رَبَّكُمْ تَبَارَكَ وَتَعَالَى، حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ کَران رِوایت، بیان کوٚر رسول کریٖم صلی اللہ علیہ وسلم، اِنَّ رَبَّكُمْ تَبَارَكَ وَتَعَالَى حَيٌّ كَرِيمٌ، تُہُنٛد رۄب چھُ سٮ۪ٹھاہ تھزرٕ وول کریٖم چھُ، یَسْتَحْیِی مِنْ عَبْدِهِ اِذَا رَفَعَ یَدَیْهِ إِلَیْهِ أَن یُرَدَّهُمَا صِفْرًا، أمِس رۄبَس چھِ شرم یِوان، حیا یِوان، ییٚلہِ بنٛدٕ تٔمۍ سُنٛد اَتھٕ تھوٚپ چھُ تُلان، پَتہٕ چھُ زارٕ پارٕ کَران، رۄب چھُ حیا کَران، دَپان واپَس خٲلی اَتھٕ سوزَن نہٕ بہٕ یہِ. ییٚلہِ بنٛدٕ مےٚ منٛگہِ، گۄڈٕ منٛگہِ معٲفی، گۄڈٕ گٔے دۄہٕکۍ آداب یِم أسۍ بوزان چھِ بار بار، دُعا کَر چھُ قبوٗل گژھان، گۄڈٕ گژھِ عقلہِ حلال آسُن، گۄڈٕ گژھو أسۍ حلال کھٮ۪نہٕ وٲلۍ آسٕنۍ، پَتہٕ گژھن دۄہٕکۍ آداب اَسہِ پَتہ آسٕنۍ، پَتہٕ گژھِ رۄب سٕنٛز عظمت دِلَس منٛز آسٕنۍ، پَتہٕ گژھِ ذہنَس منٛز آسُن نہ دِنہٕ وول چھُ صرف رۄب، نِنہٕ وول تہِ چھُ صرف رۄب. ییٚلہِ رۄب چھُنہ قۄرانِ مجیٖد سورت الملکَس اَندَر رۄب فرماوان، اَمَن حاضل لزی یار زُکُم اِن اَمسا کَرِج کانٛہہ، ؤنِو کُس چھُ یُس تۄہہِ رِزِق دِیوٕ اگر رۄب رِزقٕکۍ دَرواز بنٛد کٔرِو، یعنی رۄبَس وَرٲے چھُنہٕ دِنہٕ وول، یہِ گژھِ اُمید آسٕنۍ، یہِ گژھِ بَروسہٕ آسُن، رۄبٕے یوت چھُ دِنہٕ وول. پَتہٕ ییٚلہِ أسۍ منٛگوس سُہ رۄب
دي ضرورة بروس يقين قساسون ادعوا الله وانتم موقعين بالإجابة هربوا مانغن اجو امي آية فإيش بوري يقين آسون ايش مانغو رب كير ضرور قبول إن شاء الله مگر هم شرط دي جس عقل حلال قساسون گو اگر انسان از باسم چو مینس ريس قسم چو حرام رال يقاش قول توب کرو يقاش مسلم اراد کرو دو خدي من بلکنشي حرام كم دب كهي ات مال اسندر اس غریب سن حق سکڑ بہ نیبر انشاء اللہ ات مال اسندر اس زکات میں پگا جون سد دی مس انشاء اللہ یہ یقین یہ ذہن یہ بنور پت کر یہ دعا رب کائنات اس فرموخ رب اس پت حیا یون یہ بند تراون نہ واپس خالی ات سوزن نہ واپس دی پہنچم چی چوریم چی زن ستش دعا مانگو ان انداز پت رب کائنات پت خوشحال زندگی دیون ساری مصیبت دور کرن اور پہنچم چی یوسف قران مجید انور خوشحال زندگی خاطر سو کو ذکر اللہ اللہ تعالی سن ذکر شو خاص سپیشل ریمیڈی آج سن اس سکون اگر زن کرور بد رو پی تیمن تیمن تو شو سکون اور قران مجید شو اس ایکس ایت اس اندر اس قران مجید اس اندر مشن الا خبردار گشو دل کیو کانو بوجو بی ذکر اللہ تطمئن القلوب رب سین ذکر سین یوت شو دلن سکون یوت اطمینان یوت اطمینان قلوب سے ممکن اگر ذکر اللہ آش رب سن ذکر کرو دلن ہند سکون گس واتا اور گڈنش کات ونس پاکیز زندگی اس رب دی آش پاکیز زندگی گئی ہے یت اندر سکون آش خوشحالی خوشحال زندگی یت اندر نہ کا پریشانی آش اور یتن چھ رب فرماوت یل تے رب سن ذکر کرو رب کائنات دیو دلن قرار تو دلن ہند سکون میل تو اور ات ذکر اندر چھ سبحان اللہ الحمدللہ اللہ اکبر یہ ذکر مسلمان کس کثرت سان یہ ذکر کرن والا سن اور امی ذکر خاطر چھ وضو کرن تہ ضروری مسلمان چھ چونٹ والن یہ ہیکنا پڑھ سبحان اللہ سبحان اللہ الحمدللہ اے رب یشم دن بول الحمدللہ یہ اس لگ محنت زیادہ یلی ذکر انسان کرن چھ رب چھ قلبی سکون عطا کرن اور امی ذکر خاطر چھ کار خاص وقت یم سات انسانس یاد پیو تم سات چھ رب سی تعریف کرن چھ ذکر اور بیاق ذکر گو قران مجید قران مجید اس چھ بار بار اس بوزن اتھ رب نی گئی ذکر اور یہ ذکر قران مجید اس تلاوت یلی روزان سانن گھرن اندر آش سانن گھرن اندر یہ برکت انشاء اللہ سانیو گھرن اندر گس بیمار داری پریشانی ساری دور انشاء اللہ یلی اس گھرن اندر یہ رواج بناو عادت بناو سانن گھرن اندر گس تلاوت کلام اللہ یہ ذکر اللہ ام سی میل سانیل دلم سبو شیم چیز قرآن مجید 14 سور سورہ ابراہیم آیت نمبر 7 بار بار بوزن لئن شکرتم لازیدنکم رب فرمان اگر تو شکر کرو بد بو زیادہ ولئن کفرتم من اگر تو ناشکری کرو ون اگر تو شکر گزار بنے ون کہیں تو پر ون ناشکری ان عذابی لشدید کہ میون عذاب آنے سخت گو اتن چھ فکرے تارن آش سیم اصول شیم اصول یس چھ کامیاب تو خوشحال زندگی خاطر سہ گو شکر گزاری کر رب سنزن نعمتن ہن شکر کرو رب فرماون تہ کرو شکر بہ دمو زیادہ زیادہ اگر تہ شکر کرو نہ کہیں کھیت رب سنز نعمت چھو بے شمار قدمس قدمس پہ چھو رب سنز نعمت مگر شکر گزار چھو نہ بنن کہیں تیل چھو مصیبت قران مجید تور سور سورۃ النساء رب فرماون ما یفعل اللہ بعذابکم دب رب اس کیا چھ کر تہ عذاب دت رب اس پھرن عذاب چھ یون تت کچھ اس وجوہات یتن چھ رب فرماون دب رب اس کیا وس کر تہ دی ہسو عذاب تہ کر ہسو پریشان ام سی کیا گس ان شکر تم بہامت اگر تہ شکر گزار ہشی اگر تہ ایمان والے ہشیو اگر تہ امانت دار ہشیو اگر تہ دیانت دار ہشیو دبن می کیا دل مسلو اس می کیا ضرورت اس بدن ہتہ عذاب ایو مطلب کیا گو امیک مطلب گو عذاب چھ تیلی روب دیون یلی اس یا کرو ناشکری یا کرو بددیانتی یلی اس معاشرس کن کرو نظر پنس حالس پہ کرو نظر ام چھ دنوئی چیز بددیانتی تش ناشکری تش دنوئی چیز لہذا خوشحال زندگی خاطر چھ ضروری اس گسو رب سنز نعمت شکر کرو اور اگر وہ مصیبت کن ساتھ آو تیلی او گو نبوی نس الحمدللہ علی کل حال اگو الحمدللہ پریت حالتا سندر گسو اس الحمدللہ پڑھن ویلی آسو کانس ون دس کیا دلیل الحمدللہ ٹھیک بیا گو یل مصیبت تی ون اس رسول کریم صلی اللہ علیہ وسلم کا سا خبر اس بوزن یہ زن پریشان کن خبر اس آسن تم سات تم ون الحمدللہ علی کل حال
بیمار چھو آخر سال دبس کیا دلی دبن مارن چھوچنا نبوی نسخو گو کامیاب زندگی خوتر گو اگر چھ تکلیف شوئی تکلیف اس مزبان سے الحمدللہ علی کل ہا رب سن تاری پرت حال اس اندر اگر سختی تیا ہوئی اگر مصیبت تیئی آت اندر تیشو رب کائناتی تاریخ اللہ یہ گو شیئر اور سکم گو صبر یہ جو دنوی چیز امبر اٹھتی میں ورمت بکت دیوانش یہ جو دنوی چیز لازم منظوم یہ جو دنوی چیز سوچ سوچ پکن صبر تشکر اور شکر شاید ذہنس میں سوتی اور شکر کار کرو یہ نعمت میری اور صبر کار کرو یہ نعمت چھن نہیں یہ کہاں تکلیف اس بات مثال بارش پی نہیں کہ ایتن تے صبر مال اس اندر گو کوئی قسم کو نقصان ایتن تے صبر گھر اس اندر ائی کوئی قسم بیمار داری ایتن تے صبر انہیں پر حالت اس اندر اگر اس صبر کرو یہ قران میں چیز بنن ان اللہ مع الصابرین اللہ تعالی شکمن سوئے اللہ تعالی شو صبر کرنے والے چھ کوئی تنم شش تام ہی دس اندر رب فرمان والا نہ بنو ان کو بشی من الخوف وال جوع منقش من الاموال والانفس والثمر یعنی ضرور آزما ہو یمن یمن چیز اندر پتہ تک و بشیر الصابرین اور خوش خبری کمل خوش خبری چھ تمن لکن یم یمن آزمائش ہیں موقعن پہ مشکلات کن موقعن پہ یم صبر کرن اور صبر کیا گو صبر چھ اشعار گو کل سال کو نقصان انسان کو چھپ کرے یہ تو یہ صبر یہ چا شکل صبر مگر صبر چھ وسیع مفہوم مسلمان کا پورا صبر کرن بول اسد رب کائنات چھ انس کامیاب کرن اور اوتھے وصول مختصر سب توکل علی اللہ رب اس پہ توکل تے بھروس دن وول دن وول چھ رب خوشی دن وول تے چھ سوئی برکت دن وول تے چھ سوئی توکل گس پر حالت اس مسلمان اللہ تعالی اس پہ کرن اور 500 دن سوئی اس پہ سورۃ الطلاق تے چھ ای ای تو کس یہ کہ ومن یتوکل علی اللہ فهو حسبه یس رب اس پہ توکل تے بھروس چھ کرن فهو حسبه رب چھ کافی ہے دیکھ یمس رب کافی ہے یہ طرف رب اس تے مشن پریشان گسنی ضرورت مگر نسخہ چھ امہ خاطر سو گو توکل کر والا اور نئی چیز چھ سو گو درود و سلام اس کا یوتا زیادہ زیادہ مسلمان درود و سلام سوجے رسول کریم صلی اللہ علیہ وسلم اس پر ساری حمد غم چھ رب دور کر پریشانی دور کرنک اخ ذریعہ چھ یہ تہ مسلمان اس کثرت سان درود سوزن رسول کریم صلی اللہ علیہ وسلم اور یہ درود سوزن چھ عمل اور عمل اندر بونس گڑے عمل صالح پس گئی آت اندر گش طریق آسن رسول کریم صلی اللہ علیہ وسلم ہود یعنی درود یمہ آئی تمو ہیچنوئی یتھ پہ تمو ہیچنوئی تتھے پٹ گش مسلمان درود پڑھن مگر پڑھن گش کثرت سان امہ سی ہم تہ غم دور گھن امہ سی پریشانی اور دہم چیز چھ سو گو قناعت ات مچ زو چیز آگو چھ سو محاورہ چھ بوزن دپن یزی نیف تزی گش انسان کھور وہراؤن مطلب گو فضول خرچی کرن وول گش مسلمان آسن ییلی فضول خرچ آس نتیجہ نیری امس گھ مال ختم تو امس مت پریشان گوڈنک چیز یہ گھ مسلمان گھ آوشیار یہ گھ تم کامن اندر مال خرچ کرن یتن نہ دنیا فائدہ نہ آخرت یہ گھ فضول خرچ کرن وول آن اور قناعتس مز گو دم چیز ورزا بما قسم اللہ لک زن حدیث مبارک یہ اندر پانچ چیز بیان کر رسول کریم صلی اللہ علیہ وسلم فرمو کس چھ مے نش کت پانچ بوجھ پہ اتھ پہ عمل پہ ابو ہریرہ رضی اللہ تعالیٰ دن بہ بوز مے ورو بہ کر پہ عمل تمن مز ون کت یہ ورزا بما قسم اللہ لک تکن اگر ناس ث روز رائج تک پہ یہ ٹھیک اللہ تعالیٰ دتھ بن ساری کھت گنی ٹھیک ساری کھت بوڑ مالدار بنائی اللہ تعالیٰ کر یہ تک پہ رائج روزہ یہ ٹھیک قسمت اس اندر چھ یہ چھ لوکھمت ربن تہ واقعی ات پہ گھک ٹھ رائج آس ات پہ گھک ٹھ خوش آس اور خوش کت پہ روز انسان پنس یہ کہین پنس پہ مطمئن مگر کت پہ روزو پنس پہ مطمئن امہ خاطر تہ فارمولا دسمس محمد رسول اللہ صلی اللہ علیہ وسلم فرمو انظروا الى من هو اسفل منكم مسلمانو تہ ایسو پنہ کھت بنمس وچ دنیاوی طور تہ ایسو وچ پنہ کھت غریبس کو تم سی کیا گس تم سی گس جذبہ شکر تہ تو تہ پنہ کھت کمزور اس وچو ٹینشن چھ امی سی مکل اگر یہ فارمولا ہس پہ مسلمان عمل کر ٹینشن مکل نس پانے ٹینشن کار چھ وتھ یہ فرمو ولا تنظروا الى من هو فوقكم پنہ کھت بنس کو نظر نہ وچھ یہ انسان وچ پیٹ ساس وال یہ وچھ ترا ساس وال اس کو ایم چھ بے ٹینشن یہ کر نہ من شکر اگر یہ بے اس کو چھ ایم چھ پانچ ہے تہ تن شکر بے چھ ساس یہ چھ نس کا نبوی نس اگر تو یہ فارمولا اس پہ عمل کرو خوشحال زندگی
انظروا الى من هو اسفل منكم پن خود کمزور صحت کے اعتبار وچ تم مشکا بیمار دلی اندر چھس پن خود بون وچ تم تہ لوگ دنیا مز یمن صحت خود زیادہ بیمار دلی چھ روزہ خوشحال زندگی چا وچھت مے چھ انکم کموی ستر بیس نظر یمس چانی خود کم آس خوش گشت یت پڑے سہ شیخ سعدی علیہ رحمہ سن سہ واقعہ کن سات بوزن بغداد کس بازرس مز پکان پتہ اس چپنی یا بوٹھے اس لگت پتہ اس ذہنس مز گیو پنہ جی بس بد قسمت انسان یل بروٹ پہ وچھو تب وچھو بیا نفرا سہ بچار کھگڑ کھگڑ پکان تمس نو کھورے یل امس کو نظرہ کر دن الحمد للہ شکر ربس کن مے چھ چپنی یوت یمس کھور دود چھ مے کھور گو امی سہ یہ چھ نبن سہ تھی وچھو پنہ کھت بنمس کن تھی گھو خوش یل تھی پنہ کھت بن وچھو نفر تھی وچھو مے چھ ان کھت وار ربن سہ دنیا مز لوک تم یم دو وقت کی روٹی چھ یعنی صبح اگر تمہ بتن ڈا کن جائیں کھو ممکن کی کالچن تم تک لوگ دن اشر پہ ون پن ہاک بت کھانا پریشانی گھس نہ آل اس وچو دنیا مجھے لوگ تم بتن پہ شنگان اس گرن اندر شنگان گو اگر یہ چیز ذہنس مز تھو روزو خوش اس وچو دنیا مجھے لوگ تم اللہ تعالیٰ کرن تمام بیمار شفا مگر تم آن لاعلاج بیمار یمن نو امید ٹھیک گھنچ اسے اللہ تعالیٰ صحت دیتمت اس گھو شکر کرنے وی یعنی یہ سا فارمولا یم سی پز پہ انسان ذہنی طور خوش روز اور یسان پریت کار خوش روز مگر امہ خاطر یمن نسخن پہ عمل کر براد اس یمن پانچن دہن چیزن پہ عمل کرو یمن ہدایتن پہ عمل کرو سن زندگی بن خوشحال زندگی قرآن مجید وعدہ اور آیت تہ بن اس رب کائنات کور وعدہ ہی یل تہ ایمان تہ عمل صالح آشم تہ گزارن تہ دی رب کائنات سکون زندگی خوشی ہن زندگی رب کائنات منگو رب کائنات کرن سانہ زندگی اندر ساری پریشانی دور اس دن خوشحال زندگی گزارن توفیق باقر دعوانا ان الحمد للہ